پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ مقبوضہ جموں تہٕ کٔشیٖرِ منٛز چھِ بھارتی قٲبض فوجٕچ قتل و غارت گری، لوٗٹ مار تہٕ مابٲقی پُرتشدد کاروٲیَن سۭتۍ سۭتۍ بٔڑِس پیمانَس پٮ۪ٹھ کرٛیک ڈاوُن، گرٕ گرٕ تلٲشی تہٕ چھاپہٕ کاروٲیَن ہُنٛد سلسلہٕ تہِ بدستور جٲری۔ کٲشِرۍ حریت پسند لُکھ چھِ ہیٖلن بہانن تحت دگہٕ مارٕکۍ نشانہٕ بناونہٕ یِوان، ییٚلہِ زن بھارتی بدنام زبان تحقیقاتی ایجنسی NIA، ED تہٕ SIA آزٲدی پسند سیٲسی رہنُماہن تہٕ ورکرن ہٕنٛز زٔمیٖن جایداد ضبط کٔرِتھ خوف و ہراسُک ماحول پٲدٕ کران۔ بھارتی بدنام زبان تحقیقاتی ایجنسیو چھُ مقبوضہ جموں تہٕ کٔشیٖرِ منٛز جماعت اسلٲمی سۭتۍ وابستہٕ لُکن خلاف اکھ نوٚو انتقٲمی کاروٲیَن ہُنٛد سلسلہٕ شروع کوٚرمُت۔ اَپزٮ۪ن الزاماتن تحت چھِ جماعت اسلٲمی سۭتۍ وابستہٕ تھاونہٕ وٲلۍ کٲشِرۍ گرفتار کٔرِتھ نہ صرف انٹراگیشن سینٹرن منٛز پُرتشدد کاروٲیَن ہٕنٛدۍ نشانہٕ بناونہٕ یِوان، بلکہ آزٲدی پسند کٲشرٮ۪ن خلاف چھِ سخت قانوٗنن تحت اَپُز مقدمہٕ تہِ قٲیِم کرنہٕ یِوان۔ بھارتی قٲبض فوجس سۭتۍ سۭتۍ چھِ بھارتی خفیہ ایجنسی لُکن ہٕنٛدٮ۪ن گرن منٛز ژٔلِتھ لوٗٹ مار کران۔ انتقٲمی کاروٲیی تحت لُکن ہٕنٛدِس مال و جایدادس نۄقصان واتناوُن چھُ وۄنۍ مقبوضہ جموں تہٕ کٔشیٖرِ منٛز بھارتی فوجُک تہٕ تحقیقاتی ایجنسین ہُنٛد اکھ معموٗل بنیومُت۔ مودی سٕنٛز ہند انتہا پسند بھارتی حکوٗمت چھِ پننِس ظٲلمانہٕ فوجی طاقتس سۭتۍ سۭتۍ تمام تر یش تہٕ سامرٲجی حربہٕ استعمال کٔرِتھ کٲشرٮ۪ن حقہِ خود ارادیت کہِ مطالبہٕ نِش دستبردار سپدن باپتھ مجبوٗر کرٕنۍ یژھان۔ مگر بھارتی قٲبض فوجچہِ قتل و غارت گری تہٕ NIA، ED تہٕ SIA چیو انتقٲمی کاروٲیو سۭتۍ چھِ کٲشرٮ۪ن ہٕنٛدٮ۪ن دِلن منٛز جذبہ حریتس سۭتۍ سۭتۍ بھارتس خلاف نفرت تہٕ جذبہ انتقامس مزید وۄتُش لگان۔ یِہوٚے وجہ چھُ زِ تمام تر مشکلاتو باوجود چھِنہٕ کٲشِرۍ بھارتٕچہِ جبری غلٲمی کُنہِ تہِ صورتہٕ قبوٗل کرنہٕ باپتھ تیار۔ کٲشِرۍ ہرگاہ بھارتٕچہِ ریاستی دہشت گردی باوجود پننہِ وطنٕچ آزٲدی حوالہٕ پُرعزم چھِ، تاہم عالمی برادری اور خاص کر انسٲنی حقوٗقن ہٕنٛزن عالمی تنظیٖمن پزِ مقبوضہ جموں تہٕ کٔشیٖرِ منٛز مودی حکوٗمتہٕ کٮ۪ن ظٲلمانہٕ اقداماتن روٚٹ کرنہٕ حوالہٕ فی الفور پنُن مؤثر تہٕ عملی کردار ادا کرُن۔